اور أسۍ چھِ وٕچھان وٕنکیٚنَس، مول تہِ آسان برونٛٹھ کنہِ، موج تہِ آسان برونٛٹھ کنہِ، گرس اندر یِمن ڈسکو ہیٚچھناوان لۄکچن لۄکچن بٔچِیَن۔ پارکن اندر مٲلِس برونٛٹھ کنہِ، اِوٕن بٲیِس برونٛٹھ کنہِ تہِ، ماجہِ برونٛٹھ کنہِ تہِ آسان لۄکچہِ لۄکچہِ بٔچی نژان۔ مُسلمانو، مٲلِس ماجہِ ہُنٛد یہِ غٲرت چھُنہٕ بیدار سپدان کینٛہہ، اِوٕن کہِ باین ہُنٛد غٲرت تہِ چھُنہٕ بیدار سپدان کینٛہہ۔ تِم حالات چھِ وٲتمٕتۍ، یُس زن بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ حالات ہسا یِیہِ پیش، ییٚلہِ زن گٮ۪وَن واجنہِ تہٕ نژن واجنہِ عام گژھن، ییٚلہِ یِمن ہُنٛد ظہوٗر گژھِ۔ اور اَمہِ پتہٕ فرمووُکھ، ییٚلہِ زن موسیقی ہٕنٛدۍ آلات ییٚلہِ زن عام گژھن، یعنی ییٚلہِ زن میوٗزِکل اِنسٹروٗمٮ۪نٛٹٕس گژھن کثرت سان نظرِ، تیٚلہِ ہسا کرِ یِہوٚے عذاب یتھ اُمتس تہِ ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ اور مُسلمانو، اَمہِ پتہٕ فرمووُکھ بیٚیہِ، ییٚلہِ ہسا شراب یی چٮ۪نہٕ، تیٚلہِ ہسا دی یتھ اُمتس تہِ یِہوٚے سزا حضرت اللہ جل وعلا۔ کُنہِ رٕژِ خوشی اندر تہِ چھِ خوشی مناوان، لیکن شراب چھُ یِوان چٮ۪نہٕ، سگریٹن ہُنٛد انبار چھُ یِوان کرنہٕ، چرسُک انبار چھُ یِوان کرنہٕ، چرس چھُ یِوان چٮ۪نہٕ، اور ڈسکو ڈانس چھُ یِوان کرنہٕ، ڈیک چھُ یِوان تھدِ آیہِ تراونہٕ، اور گٮ۪وَن وٲلۍ تہٕ گٮ۪وَن واجنہِ چھِ یِوان اننہٕ۔ یِمنٕے چھُ باضٲبطہٕ طور یِوان واریاہ زیادٕ رقم ادا کرنہٕ۔ مُسلمانو، تُہۍ وٕچھِو حالات کوٚت چھِ وٲتمٕتۍ۔ کیازِ؟ اَسہِ کیازِ چھُ یہِ گژھان؟ تِکیازِ مُسلمانو، کاش اَسہِ مُسلمانن آسہِ ہا موت یاد روٗدمُت۔